ییٚلہِ قرآن عظیم چھُ ژےٚ ایڈریس کران، قل یا اہل الکتاب تعالوا الی کلمۃ سواء بیننا و بینکم۔ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، یِم حض یِم یہود و نصارا چھِ، ؤنِو، ؤنِو یِم بُلٲیِتھ، یِم یِمن تہٕ تۄہہِ منٛز مشترکات چھِ، ؤلِو تِمن چیٖزن پٮ۪ٹھ کرو اتحاد، کرو یِمن چیٖزن پٮ۪ٹھ، ؤلِو یِم سوسایٹی ہٕنٛدۍ معاملہٕ کرو یِکوَٹہٕ حل۔ عقیدہ ختم نبوت چھا کاروان ختم نبوت سُے یوت نکھس کھوٚتمُت کِنہٕ یہِ چھُ سارنٕے ہُنٛد؟ ہاں، مےٚ دِ گۄڈٕ جواب۔ یہِ چھا سارنٕے ہُنٛد کِنہٕ یہِ چھُ مدثر صٲبَس سُے یوت گرُک؟ یہِ چھا شیخ العالم کالونی والنٕے ہُنٛد یوت مسلہٕ کِنہٕ یہِ چھُ عالمِ اسلامُک مسلہٕ؟ ہو گیا ایک مسئلہ۔ جو اس بورڈ پہ، اس بینر پہ جو ٹائٹل لگا ہوا ہے، اتحاد اسلامی، اتحاد اسلامی چھا مفتی یعقوب بابا صٲب سُے یوت کرُن، مولانا پیر رحمت اللہ صٲب سُے یوت کرُن، کِنہٕ یہِ چھُ مفتی اعظمس تہِ کرُن؟ مجھے کہنے دیا جائے۔ ییٚلہِ یہِ مفتی اعظم صٲب میون راتھ اوس اہل تشیع حضراتن ہٕنٛز ٲس محفل، جب یہ وہاں جا سکا، یہاں کیوں نہیں آیا؟ اب دوسرا مسئلہ میں اچھالنا چاہوں گا، بعد میں کیا بنے گا، کیا نہیں بنے گا۔ اکھ انٹرنلی اکھ انتشار چھُ وٕنکیٚس پھٔہلیومُت۔ یتھ محفل منٛز آو میر ویزِ وسطی کشمیر۔ یہِ چھِ حض ونان وسطی کشمیٖری؟ نارتھ کشمیر۔ پرے افضل فردوسی صٲب۔ ییٚلہِ راتھ بہٕ تہِ اوسُس محفل منٛز، تتہِ ووٚتھ مولوی صٲب، دوٚپُن، "ہے، وۄنۍ کۭتیاہ میر ویز بناوہوکھ أسۍ؟" کتھ چھا سمجھس منٛز یِوان؟ تم سے بھی کہہ رہا ہوں، ان بزرگان سے بھی کہتا ہوں۔ وۄنۍ کۭتیاہ میر ویز بناوہوکھ أسۍ؟ کتھ چھا سمجھس منٛز یِوان؟ سوشل میڈیاہس پٮ۪ٹھ چھُ اویلیبل، مےٚ چھُنہٕ ناو ہٮ۪نٕچ ضروٗرت کینٛہہ۔ مگر میں ان سے کہنا چاہتا ہوں، اس کو میر ویز بنایا کس نے؟ ہاں، اس بزرگ کو میر ویز بنایا کس نے؟ جس نے ان کو میر ویز بنایا، اس سے کسی نے سوال تک نہیں کیا۔ ییٚلہِ سون مفتی اعظم چھُ کُنہِ جایہِ ٹنٛگمرگ گژھان، پتہٕ چھُ تتہِ کران حسن افضل فردوسی صٲب دستار بندی، یِم چھِ اتہِ ٹائٹل دِوان یِمن کمیُک؟ میر ویزِ نارتھ کشمیر۔ فتنہٕ کیازِ؟ اس وقت ان سے کیوں نہیں پوچھا؟ اسہِ نہ حض چھُنہٕ ییٚتہِ میر ویزس بغٲر دوٚیِم کانٛہہ میر ویز تسلیم۔ کیوں بنایا؟ جنوبی کشمیر، ییٚمہِ جنوبی کشمیرس منٛز اکھ نار لوٚگ، تتہِ تہِ اوس اکھ میر ویز محترم قاضی نثار علیہ رحمت الرحمن، تِہُنٛد فرزند قاضی یاسر صٲب۔ تِمو تُلِکھ پننِس پانس ٹائٹل سۭتۍ میر ویزِ جنوبی کشمیر۔ اس وقت سوال کیوں نہیں کھڑے ہو گئے؟ نہیں، اگر ترازو، اگر انصاف، اگر چشمہٕ گژھن آسٕنۍ، یِم گژھن نا سارنٕے خٲطرٕ سِملر آسٕنۍ۔ یہِ دُراے کیازِ؟ یہِ چھا امہِ خٲطرٕ کہِ یہِ پلیٹ فارم چھُ شیخ العالمہٕ کیو تہٕ کاروان ختم نبوت کیو تِمو افرادو سجومُت یِمن نہٕ فاینانشلی سٹرنگتھ چھنہٕ کینٛہہ؟ یہِ چھا تِمو افرادو یہِ سٹیج بنوومُت یِمن نہٕ سیاستس منٛز کانٛہہ اثر رسوخ چھُنہٕ کینٛہہ؟ کِنہٕ سٲنۍ مولوی چھِ توٚتنَس گژھان، میں کھلے عام بتاؤں گا۔ ییٚلہِ مولوی صٲب چھُ دَپان، "نہ حض، بہٕ رَلہٕ نہٕ ہُمِس سۭتۍ کینٛہہ، أمۍ سٕنٛدۍ عقٲیِد چھِ مشرکانہ۔" RSS کٮ۪ن جوانن کَتہِ ٲسۍ تیٚلہِ توحیٖدٕکۍ چشمہٕ لٲگِتھ، توحیٖدُک لباس لٲگِتھ، تِمن سۭتۍ کوٚرُتھ ژےٚ اتحاد؟ ہے، فلٲنِس حض اوس، سُہ حض اوس جناب علی گستاخ رسول، تٔمِس سۭتۍ رَلو نہٕ۔ حالانکہ ییٚتٮ۪تھ ؤژھ أڑۍ ٲسۍ شیخ فردوس علی تہِ ونان اسرائیل وغیرہ وغیرہ وغیرہ۔ بہٕ ونہٕ نہٕ اسرائیل وزرائیل کینٛہہ۔ اسہِ اسرائیل کھۄتہٕ بدتر گوٚمُت چھُ ییٚتہِ۔ ژٕ کیازِ نہٕ ہٮ۪کان میٲنۍ جوانن، مولوی صٲب کیٛاہ چھُ نہٕ، یہِ چھُ ونان اسرائیل، أمِس چھِ پتہ کہِ جناب علی اگر وۄنۍ کانٛہہ SHO DSP صٲب ونہِ ہے یِہُنٛد ما ون کینٛہہ، باقٕے بوٚڑ مسلہٕ گژھِ نہٕ پٲدٕ۔ کیٛازِ اسرائیل چھُ واریاہ دوٗر، فلسطین چھُ واریاہ دوٗر۔ یُس مےٚ گرِ ژوٗر متیومُت، آج تک تم نے قادیانیوں کے حوالے سے لوگوں کو بتایا کیوں نہیں؟ أسۍ چھِنہٕ ونان جنگ کرو، أسۍ ونان پیسفُلی، سُہ تہِ حض دلٲیِل قرآن حدیث سۭتۍ۔ یہِ نہ چھُنہٕ کاروانِ ختم نبوت یوت موضوع کینٛہہ۔ ما كان محمد ابا احد من رجالكم ولكن رسول الله وخاتم النبيين وكان الله بكل شيء عليما۔ یہِ حض چھُ سارنٕے ہٕنٛز آیت۔ محمد عربی صلی اللہ علیہ وسلم، لاسٹ میسنجر آف اللہ، یہِ حض چھُ سارنٕے ہُنٛد۔ ژٕ کیٛازِ چھُکھ کھوژان اتھ چیٖزس؟ یہِ چھےٚ ژےٚ پتہ کہِ اگر بہٕ اتھ خلاف ونہٕ، أمِس پٔتۍ کِنۍ چھِ سامرٲجیت، أمِس پٔتۍ کِنۍ چھِ لابیزم، مےٚ دِن نہٕ یہِ کتھ کرنہٕ۔ بہٕ چھُس وۄنۍ تِم چیٖز، بہٕ چھُس عوام بِچور گمراہ کران۔ بہرحال میرے عزیزو، لُکھ تہِ چھِنہٕ تیٖتۍ پاگل وۄنۍ، لوگ سمجھتے ہیں۔ لُکن چھُ پتہ صحیح کیٛاہ چھُ تہٕ غلط کیٛاہ چھُ، حقیٖقت کیٛاہ چھِ تہٕ نا حقیٖقت کیٛاہ چھِ۔ یِم ییٚتہِ نَسَن حضرت مولانا پیٖرزادہ محمد رحمت اللہ صٲب یِم وۄنۍ ٲسۍ فرماوان، مےٚ حظ گٔے أکِس مُفتی صٲبَس سۭتۍ کَتھ، یِمَن گٔے نہٕ کٲنٛسے سۭتۍ کَتھ، سۄ گٔے یِمَن مےٚ سۭتۍ کَتھ۔ یِمو تھٲیو سیگے راز، بہرحال بہٕ کھُلاو یہِ سیگ تہِ۔ تَتھ علاقَس منٛز کٔر اَسہِ مسجد قٲیِم، ییٚتہِ ژورے گَرٕ مُسلمان۔ بہٕ گوس اوترٕ، یُس مےٚ ٲدۍ تہِ گۄڈٕنٮ۪تھ تۄہہِ سٹاٹَس ووٚن، اوترٕ گوس بہٕ أکِس جایہِ، تَتہِ ووٚن تِمو، دوٚپُکھ، "نہ حظ، سانیو اسلافو چھُ واریاہ کٲم ختمِ نبوتس متعلق کٔرمٕژ۔" مےٚ اوس نُمایاں۔ دوٚپُن، "اَسہِ حظ چھِ 40,000 کِتابہٕ کٔڑمٕتۍ۔" مےٚ اوس نہ حظ نُمایاں چھُ۔ انقلاب چھُ آمُت۔ اہن حظ، یتھ دھرتی پٮ۪ٹھ مےٚ چھُ نیومُت جنم، ییٚمہِ ساتہٕ بہٕ زاس، تَمہِ ساتہٕ اوس اَکٕے گرٕ قٲدیٲنی، آز چھِ 650 گرٕ قٲدیٲنی، یہِ چھُ چانٮ۪ن اسلافن ہٕنٛز کٲم۔ یہِ چھُ سانٮ۪ن اسلافن، یہِ چھُ سانٮ۪ن تنظیٖمن ہُنٛد ییٚتہِ کارنامہٕ۔ 650 گھر بنے مرتد، آپ کے ماتھے پہ شکن نہیں آئی، آپ کے ناک پہ مکھی نہیں رینگی۔ کمہِ بٕتھِ ونکھ ژٕ بہٕ چھُس پیغمبر آخر الزمان حضرت رسول رحمت صلی اللہ علیہ وسلم ہُنٛد اُمتی؟ ییٚلہِ پیغمبر کریم صلی اللہ علیہ وسلم محشر کِس میدانس منٛز ژےٚ دامنس تھپھ ترٛایی، دپی، "ناز کہِ بازر مسجد تجی بناوٕنۍ، جامع مسجد تجی بناوٕنۍ، فلٲنی دارالعلوم توٚگُے بناوُن، فلٲنی ادارٕ توٚگُے بناوُن، مگر أمِس مُسلمانس دیٖزے دعوت، دٔپۍزِ ہسا ژٕ وَن، ژٕ کیٛازِ گوٚوُکھ قٲدیٲنی؟ ژٕ کیٛازِ بنیوکھ عیٖسٲے؟ ژےٚ چھا رۄپیَن دۄن ہٕنٛز ضروٗرت؟ وَلہٕ بہٕ دِمَے۔" الی الاختصار، ییٚلہِ ہجرت کٔر رسول اکرم صلی اللہ علیہ وآلہ وسلم، مہاجر بٔنِتھ گٔے، استقبال کوٚر حظ مدیٖنہٕ کیو؟ ہاں؟ نہ، بڑٕ دِیِو جواب، کوٚرُکھ حظ استقبال؟ ییٚلہِ استقبال کوٚر، وۄنۍ گوٚو ممبرس پٮ۪ٹھ کھڑا سرور عالم صلی اللہ علیہ وسلم، دوٚپُن، "او انصارو، یِم آیوٕ مےٚ پتہٕ پتہٕ یِم مہاجر، یِم آیوٕ ہجرت کٔرِتھ، ؤلِو تَلہ چھُوا کانٛہہ تیار؟ یِم آیہِ زنانہٕ گرِ ترٛٲیِتھ، یِم آیہِ بچہِ ترٛٲیِتھ، یِم آیہِ دولت ترٛٲیِتھ، یِم آیہِ باغ تہٕ بغیچی ترٛٲیِتھ، ؤلِو چھُوا تیار؟ ییٚمہِ ساتہٕ زٕ زنانہٕ، ییٚمہِ ساتہٕ زٕ اہلیہ، سُہ دِیہِ أکِس طلاق، سُہ کرِ پننِس بٲیِس عطا۔ ہے، ییٚمہِ ساتہٕ زٕ باغ چھُ، سُہ ترٛایہِ اکھ یَلہٕ، یہِ دِیہِ پننِس مہاجر بٲیِس۔" کیٛاہ رسول کریٖمس کوٚرا کٲنٛسہِ انصارن انکار؟ ییٚلہِ ژٕ ونان چھُس، بہٕ چھُس داعی دین، بہٕ چھُس داعی اسلام، ژےٚ پرٛژھی نا پگاہ رسول اکرم صلی اللہ علیہ وسلم، دپی ییٚلہِ چون بوے یا اوس مرتد گژھان، أمِس ہا ٲس جناب علی مٲلی حالات، یا اوس علمہٕ نِش کمزور، کیٛاہ ژٕ ووتکھا أمِس تام؟ تبلیغ کرن والہِ مولویا، ژٕ چھُکھا گژھان تٔتھۍ جایہِ ییٚتہِ ژےٚ پتہ چھے، اتہِ آسہِ ژورو سِنیو بتہٕ تہِ، اتہِ واتہِ چندس تہِ، اتہِ واتہِ دندس تہِ؟ مےٚ دِیِو جواب، تتھ فیلڈس منٛز گٔیوا ییٚتہِ 650 گرٕ قٲدیٲنی بنے، آج تک وہاں پہ مسجد نہیں بنی، آج تک وہاں پہ مدرسہ نہیں بنا، آج تک وہاں پہ عیدگاہ نہیں ہے، درسگاہ تک وہاں پہ بھی نہیں ہے۔ میں ان علماء کو جھنجھوڑنا چاہتا ہوں، ان سے بتانا چاہتا ہوں، آج تک آپ نے لوگوں سے اتنی جو فنڈ وصولی کی، حالانکہ اَسہِ تہِ چھُ مسجد شریفس منٛز ییٚتہِ اعلان کوٚرمُت، نہ حظ، یُس یور آسہِ نٮ۪برٕ کنہِ فنڈ جمع کرنہِ، تٔمِس نہ حظ نیٖزیو فنڈ بنٛد کینٛہہ۔ أسۍ کرو ویریفاے۔ الحمدللہ، کاروان ختم نبوت انٹرنیشنل ٹیم الحمدللہ متحرک ہے۔ أسۍ حظ وٕچھو، یِم چھا پروفیشنل بھکھٲری کِنہٕ یِم چھِ یقینی طور چھِ یِمن کانٛہہ پرابلم۔ اگر یقینی طور یِمن پرابلم، ہم کیوں نہیں ان کی مدد کریں گے؟ کیٛاہ میٲنۍ موج آسیا، بیٚنہِ آسیا، کوٗر آسیا، سۄ بیٚہیا مسجد نٮ۪برٕ کنٮ۪تھ؟ کیا ہمیں شرم بھی نہیں آئے گی؟ یہ فلاحی ادارے، یہ اتنے ٹرسٹ جو ہمارے انجمنیں ہیں، سوشلسٹ تنظیمیں ہیں، یِم کروڑ بٔدۍ رۄپیہِ چھِ نِوان، پھر یہ ہمارے سوسائٹی کے جوان بچے بچیاں بھیک کیوں مانگتے ہیں؟ ایک سوال ہے کہ نہیں ہے؟ تو میرے دوستو، یِمن مولوین، علماہن، یِم سُدھارٕنۍ چھِ تُہنٛز کٲم، میٲنۍ نہٕ۔ یہِ اوس اَسہِ اکھ صٲحِب ونان، دوٚپُن، قوم کوٚر دۄیو تباہ۔ کمو؟ قوم کوٚر یا مولوین تباہ، نتہٕ لیڈرن تباہ۔ یا کوٚر یہِ مولویو تباہ، نتہٕ کوٚر لیڈرو تباہ۔ مگر یِم دۄنوَے کٔرۍوُکھ تۄہہِ ساروٕے تباہ۔ ییٚلہِ اکھ آو زِندہ باد تہٕ مُردہ باد، بیٛاکھ تہِ آو تہٕ ہم تمہارے ساتھ ہیں۔ کٔمِس کٔمِس تمہارے ساتھ ہیں؟ اس چیز کی اب ہم سب کو نوٹس لینی ہوگی۔ یِمن علماہن، فضلاہن، ذمہٕ دارن چھُ اَسہِ اَمہِ چیٖزُک احساس دیُن کہِ یۄس تۄہہِ ذمہٕ دٲری دِژوٕ پروردگار عالمیٖنن، کیازِ کہِ اَسہِ منٛز چھُ ہر اکھ ذمہٕ دار، کلکم راع و کلکم مسئول عن رعیتہ، اَسہِ سارنٕے منٛز چھُ ذمہٕ دار، یُس دۄن نفرن زیُٹھ، سُہ چھُ دۄن نفرن ہُنٛد ذمہٕ دار، یُس 10 نفرن زیُٹھ، سُہ چھُ 10 نفرن ہُنٛد ذمہٕ دار، یُس مسجد ہُنٛد زیُٹھ، سُہ چھُ مسجد ہٕنٛدِس توسیع سٹافس ذمہٕ دار، یُس تنظیٖمُک زیُٹھ، سُہ بنہِ تنظیٖمس ذمہٕ دار، یُس مُلکُک زیُٹھ، سُہ چھُ مُلکس۔ یہِ یی نہٕ بارگاہ ازدی منٛز پگاہ یَلہٕ ترٛاونہٕ۔ اَسہِ چھُ مالِ غنیمت بنوومُت۔ اَسہِ چھُ پتہ پرٛژھن وولُے چھُنہٕ کانٛہہ، حساب ہٮ۪وان وولُے چھُنہٕ کانٛہہ۔ پتہٕ چھِ أسۍ کھسان ممبرس پٮ۪ٹھ تہٕ پتہٕ چھِ لاگان فلسطین خٲطرٕ ودُن۔ فلسطین تو دور کی بات ہے، ژےٚ گوٚو ییٚتہِ کیٛاہ کوٚرُتھ ژےٚ؟ آپ کا ہمسایہ آپ کے شر سے محفوظ نہیں ہے، آپ کا ہمسایہ آپ کی وجہ سے رو رہا ہے۔ آپ نے جس بندے کو گھر میں لایا مزدوری کرنے لیے، آپ نے اس کی مزدوری کھائی ہے۔ آپ اسرائیل فلسطین کے لیے رو رہے ہیں، شرم بھی نہیں آتی آپ کو؟ بہت سارے ایسے لوگ مجھے ملے، واللہ ورسولہ، اللہ رسول کو گواہ بنا کے مجھے آپ سے کہتا ہوں، ییٚلہِ مےٚ واریاہو نفرو ووٚن، دوٚپُکھ، فلٲنۍ نفر، بہٕ حظ گوس مٔزوٗرۍ کرنہِ، تٔمۍ نہ حظ دِژ مٔزوٗرۍ۔ ہے، بہٕ حظ گوس فلٲنۍ جایہِ کٲم کرنہِ، مےٚ حظ اوس کاکُد بناوُن، 6 رٮ۪تھ حظ گٔے، وُنہِ کاکدُے چھُنہٕ واپس نیران۔ أسۍ کیٛاہ خطا کھالو تتھ ڈپارٹمنٹس، یِمن نہٕ بِچارٮ۪ن دیٖنس سۭتۍ تیوٗتاہ ٹایم چھُنہٕ یِوان؟ بہٕ کیٛاہ وَنہٕ SHO صٲبَس، ژٕ چھُکھ غلط کران؟ بہٕ کیٛاہ وَنہٕ DC یَس، ژٕ چھُکھ غلط کران؟ ییٚلہِ مولوین غلط کوٚر، ییٚلہِ دیٖنٕکۍ ٹھیکہٕ دارن غلط کوٚر، ییٚمِس بِچارس وقتاً فوقتاً یِوان چھُ نٮ۪ماز پرنس موقعہٕ، بہٕ ما غلط وَنان؟ میرے عزیز و دوست بزرگو، میں ہی وہ ناچیز بندہ ہوں۔ مےٚ ووٚن نہ یتھ ممبرس پٮ۪ٹھ أسۍ انون SHO تہِ یوٚتنس، ہم DC کو بھی بلائیں، SSP کو بھی بلائیں۔ یہِ ما چھِ سانہِ سوسایٹی ہٕنٛز کریم؟ أسۍ کیازِ تھاووکھ یِم دینی مجالسو نِش دوٗر؟ ہم کوئی دنگا فساد نہیں کرتے ہیں، ہم پیسفلی بات کرتے ہیں۔ أسۍ چھِ وَنان کہِ صداقت ؤنِو، پوٚز ؤنِو۔ ییٚلہِ اَسہِ پوٚز ووٚن، یہ تو مسلک کی بات ہے ہی نہیں۔ ییٚلہِ مےٚ دوٚپ کیٖنٛگہٕ ترٛٲیِو، یہ مسلک کی بات ہے ہی نہیں۔ مےٚ ووٚن نہٕ زانٛہہ جناب عالی گۄڈٕ ہیوٚر تھاو یا گۄڈٕ بۄن تھاو تہٕ، مگر کس ژٕ گۄڈٕ ہیوٚر تھاو یا گۄڈٕ بۄن تھاو، مگر مزیدار۔ ژٕ ٹوٗپۍ تھاو یا مہ تھاو، مگر مسجد منٛز اژ۔ کتھ چھا سمجھس منٛز یِوان؟ ژٕ پینٹ شرٹ لاگ یا قمیٖض یزار لاگ، مگر پوٚز وَن۔ اگر ژٕ ریش تھٲیِتھ تہِ اَپُز وَنکھ، فٲیدٕ کیٛاہ آو؟ اگر ژٕ دستار لٲگِتھ تہِ اَپُز ووٚنُکھ تہٕ فٲیدٕ کیٛاہ آو؟ اگر قاضی القضا وقت ٲسِتھ تہِ ژٕ اَپُز ووٚنُکھ تہٕ فٲیدٕ کیٛاہ درٛاو؟ کہِ ژےٚ چھُے نا پننہِ امہِ منصبُک احساس کینٛہہ؟ اگر ژٕ دۄن صفن چھُکھ نٮ۪ماز پرناوان، اگر ژٕ دۄن نفرن چھُکھ نٮ۪ماز پرناوان، یہ ڈیڑھ اینٹ کے مساجد، کبھی ہم نے مسلک کی بات نہیں کی۔ ممکن ہے کہ بہٕ تہِ آسہٕ کُنہِ مسلکس سۭتۍ بِلانگ کران، مےٚ تہِ آسہِ کُنہِ کُن رگ وۄتھان، مگر بہٕ چھُس دپان نہ، أسۍ کیازِ ہٮ۪کو نہٕ تِم چیٖز عالمِ انسٲنیت خٲطرٕ، ملت خٲطرٕ کیازِ ہٮ۪کو نہٕ أسۍ تِم چیٖز قربان کٔرِتھ؟ یزار چھا ہیوٚر تھاوُن کِنہٕ بۄن تھاوُن، ریش چھا 1.5 میٖٹر تھاوُن کِنہٕ اوٚڑ میٖٹر تھاوُن، یِم چیٖز ہٮ۪کو نہٕ أسۍ ملت کہِ مفاد خٲطرٕ قربان کٔرِتھ؟ گوٚو، امیُک مطلب گوٚو، بہٕ چھُس مُبارک کران مفتی اعظم جمعیت اہل حدیث مفتی یعقوب بابا صٲبس، ییٚمۍ نہٕ غالباً یہِ سوٗنٛچ نہٕ کینٛہہ، اتہِ لۄکٕٹ مجلس آسہِ ہا یا بٔڑ آسہِ ہا۔ پیر رحمت اللہ صٲبس، غلام حسن غمگیٖن صٲبس، الحمدللہ، حسن افضل فردوسی صٲبس، حکیم رشید صٲبس، یا یِم بیٚیہِ تہِ دیٖگر علماء آے، یِمو نہٕ یہِ ویرِفاے کوٚر نہٕ کینٛہہ، شیخ العالم کالنی ہٕنٛدۍ آسہِ نا سٲری اور آمٕتۍ کِنہٕ أڑی آسن آمٕتۍ۔ وٕنکیٚس ہے سوشل ٹیکنالوجی چھِ، وٕنکیٚس ہے چھُ فیس بُک، وٕنکیٚس ہے باقٕے چیٖز چھِ، ذرائع ابلاغ وٕنکیٚس چھِ۔ اگر أسۍ ییٚتنَس کَتھ کَرو، یہِ واتہِ حظ لُکہٕ لَچھَس تام۔ یہِ دُنیاہَس چھُنہٕ حظ واتان؟ اب کیٛاہ ضروٗری ہے کہ ٹھاٹھے مارتا ہوا سمندر گژھِ گۄڈٕ آسُن؟ نہ حظ، یوٚتَتھ تام اَتہِ IG آسہِ، بہٕ سَجہٕ نہٕ۔ یوٚتَتھ تام اَتہِ گورنر آسہِ، گورنرس سمکھنس چھُنہٕ مےٚ گژھان کانٛہہ اعتراض کینٛہہ، مگر نہ حظ، یہِ چھُ رفع یدین کران، أمِس سمکھٕ نہٕ کینٛہہ، ہُہ چھُ استان گژھان، أمِس سۭتۍ تہِ بیٚہمہٕ نہٕ بہٕ کینٛہہ، نہ حظ، ہُہ چھُ جناب عالی، چھُ مودودی فکرِ ہُنٛد، أمِس سۭتۍ تہِ بیٚہمہٕ نہٕ کِہیٖنۍ تہِ نہٕ۔ ذرا مجھے بتائیں کہ اس قوم کا کیا بنے گا؟ اس ملت کو کہاں تم لے جانا چاہتے ہو؟ تمہارا آخر مقصد کیا ہے؟ آپ لوگوں کو اپنی پراپرٹی، دولت اتنی زیادہ پیاری ہے؟ کیا رسول اللہ صلی اللہ علیہ وسلم کا طائف تمہیں یاد نہیں ہے؟ کیا غزوہ خیبر تمہیں یاد نہیں ہے؟ کیا غزوہ تبوک تمہیں یاد نہیں ہے؟ کیا آپ کی عظمت رسول اللہ صلی اللہ علیہ وسلم سے زیادہ ہے؟ کیا آپ کی شان حضرت عمر رضی اللہ تعالیٰ عنہ سے زیادہ ہے؟ کیا آپ کی عظمت عمر بن عبدالعزیز سے زیادہ ہے؟ کیا تمہاری عظمت سلطان العارفین سے زیادہ ہے؟ کیا آپ کی سب سے بڑی بات یہ ہے، کیا آپ کی شان اور آپ کی عظمت حضرت امیر کبیر میر سید علی الہمدانی رحمۃ اللہ تعالیٰ علیہ رحمۃ واسعہ ان سے زیادہ ہے، جو ہمدان سے پیدل چل کے آئے اور آپ کو دین اسلام کی دولت سے نوازا؟ کوئی پروٹوکول نہیں تھا ان کو۔ کانٛہہ گٲڑۍ جہاز وغیرہ اوس نہٕ تَمہِ ساتہٕ میسر کینٛہہ، مگر حضرت امیر کبیر رحمۃ اللہ تعالیٰ تٔمِس اوس بُتھِ کَنٮ۪تھ، ٲس پتہ کہِ رول ماڈل چھُ جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ محمد عربی گوٚو طائفس اندر، کنہِ کھٮ۪تھ آو، مگر تتہِ تہِ کوٚرُن دعا، دوٚپُن، "انا رحمۃ للعالمین"، بہٕ چھُس رحمتُک پیغمبر، بہٕ کرٕ نہٕ یِہنٛدِ خٲطرٕ بد دعا۔ اللہ اکبر۔ تو میرے عزیزو، دوستو، بزرگو، اسہِ سارنٕے چھِ ذمہ دٲری، أسۍ چلاوو یہِ کمپین انشاءاللہ الرحمن۔ ہم تھکتے نہیں ہیں۔ ہم 8 سال، غالباً 7-8 سال ہو گئے الحمدللہ ہمیں بھی، نہ ہم کبھی بکے ہیں، نہ کبھی تھکے ہیں، نہ ہمیں اس پار کی پریشانی ہے، نہ ہمیں اس پار کی پریشانی ہے۔ کیازِ اَسہِ چھُنہٕ پان آویزان کٲنٛسے تھوٚومُت۔ اگر آویزان پان چھُ، سُہ چھُ ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ نہ ہیٚکہِ کانٛہہ بینک اکاؤنٹ چیک کٔرِتھ، نہ ہیٚکہِ بدل کانٛہہ چیک کٔرِتھ۔ مگر جو ہم بولتے ہیں وہ صداقت چھپ نہیں سکتی بناوٹ کے۔ اسہِ بار بار ووٚن، ژےٚ چھُے پنُن مسلک مبارک۔ مفتی یعقوب بابا صٲب آو یور، أمِس کُس وَنہِ، نہ ژٕ کٔرۍزِ نہٕ یور گٔژھِتھ رفع یدین کینٛہہ؟ کِنہٕ ؤنِوس تُہۍ؟ ییٚتہِ نسا چھُ اَسہِ غلام حسن غمگیٖن صٲب، أمِس کُس وَنہِ کہِ ژٕ نہ حظ پٔرۍزِ نہٕ غریٖبم یا رسول اللہ غریٖبم، یہِ نہ حظ پٔرۍزِ نہٕ کینٛہہ، وَنہِ سا کانٛہہ؟ نہ، ژٕ چھُکھ پَران پَر۔ بیٛاکھ چھُ رفع یدین کران کٔرِن، بیٛاکھ چھُنہٕ کران مہ کٔرِن۔ یِم بناوو نہٕ أسۍ ایشو دیٖنِ اسلامس منٛز۔ اکھ کتھ ونہٕ بہٕ تۄہہِ اتھ ریلیٹڈ۔ الحمدللہ آپ سب لوگ صاحب تفکر ہے، صاحب تدبر ہے، علماء سمیت۔ مےٚ ؤنِو، پروردگار عالمینس کُس چھُ کائناتس اندر زیادٕ ٹوٹھ؟ بڑِ بڑِ ؤنِو حظ۔ حضرت ذات رسول اکرم، بعد از خدا بزرگ تویی، قصہ اے مختصر۔ یہِ کتھ تٔر بہٕ تۄہہِ سمجھ، تہٕ مولوین ہٕنٛدۍ یِم سٲری ڈگونسلے یِن تۄہہِ سمجھ۔ یِم تُہۍ یہِ ڈرامہ ونان چھِو، یِم یِن تۄہہِ سمجھ اَمے کتھِ سۭتۍ۔ منطقی ونہٕ بہٕ تۄہہِ جواب۔ ییٚلہِ رسول اکرم صلی اللہ علیہ وسلم پروردگار عالمینس تمام عالمہٕ منٛز چھُ ٹوٹھ، چھُس، اتھ چھُنہٕ شکھٕے۔ یہِ چھُ سا رسول خدا صلی اللہ علیہ وسلم یوت کِنہٕ رسول کریم صلی اللہ علیہ وسلم ہٕنٛز ژادرِ مبارک تہِ؟ تیٚلہِ ووٚن یا ایھا المزمل، یا ایھا المدثر۔ زلفِ ما، والضحى واللیل اذا سجى۔ حضورن ہٕنٛز ہر کانٛہہ حرکات و سکنات چھُ خدایس محبوب۔ ییٚلہِ رسول کریمن رفع یدین کوٚر، یہِ چھُس نا ٹوٹھ؟ ژٕ کیٛازِ وَنکھ یہِ گوٚو منسوخ؟ بیٛاکھ گٔے پتہٕ علماہن ہٕنٛز فقہی دلائل، بہٕ گژھٕ نہٕ تور کینٛہہ، مےٚ تیوٗتاہ چھُنہٕ وقت ضایع کرنس کُن ٹایم کینٛہہ۔ ییٚلہِ نہٕ حضور رفع یدین کوٚرُے نہٕ، یہِ چھُ سا ٹوٹھ کِنہٕ نہ؟ ییٚلہِ حضور علیہ الصلوۃ والسلامو تُنِس بۄنہٕ کَنہِ اَتھٕ گوٚنٛڈ، یہِ چھا خۄدا صٲبَس ٹوٹھ کِنہٕ نہ؟ ییٚلہِ تُنہِ ہیٚرِ کَنہِ گوٚنٛڈُکھ، ییٚلہِ سیٖنَس پٮ۪ٹھ گوٚنٛڈُکھ، یِم سٲری چیٖز چھا خۄدا صٲبَس ٹٲٹھۍ کِنہٕ نہ؟ ییٚلہِ خۄدا صٲبَس ٹٲٹھۍ چھِ، یِمو منٛز کُس کَرِ خۄدا منسوٗخ تہٕ کُس تھایہِ موٗجوٗد؟ ما گوٚو پروردگارن بنٲو اکھ جماعت، دیُتنکھ ہٮ۪س، دوٚپنس، مفتی صٲب، کر حظ ژٕ، دوٚپُس، وَن ژٕ یِمن، دوٚپُکھ، رفع یدین تہِ چھُ سُنت۔ بناو ژٕ اکھ جماعت، گٔے کھڑا، یِم کرن رفع یدین۔ سُنت کٔمۍ سُنٛد زِندٕ؟ محمد عربی صلی اللہ علیہ وسلم۔ غمگیٖن صٲبس دوٚپُن، دوٚپنس، وَن ژٕ یِمن، دوٚپنس، دوٚپُکھ، نہ، رفع یدین کرو نہٕ کِہیٖنۍ تہِ نہٕ۔ تہٕ بہرحال، یُس یہِ کٔمۍ سُنٛد سُنت؟ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ ییٚلہِ ہُتہِ سُنت چھُ نبی سُنٛد، یہِ تہِ چھُ، یہ ادائے خدا کو پسند ہے، تم بند کرنے والے کون ہیں؟ کتھ چھا سمجھس منٛز یِوان؟ یہِ چھِ ادائے مصطفیٰ صلی اللہ علیہ وسلم۔ خدایہِ چھُ قیامتس تام یہِ زِندٕ تھاوُن۔ مگر ژےٚ کیٛاہ چھُتھ کوٚرمُت؟ ژےٚ چھے کتھ تھٲومٕژ گۄڈے کٔرِتھ۔ ژےٚ چھے کتھ تھٲومٕژ، ژٕ دٔپزٮ۪کھ گٲنٛٹ چھِ حلال، بہٕ دپکھ گٲنٛٹ چھِ حرام، اسہِ چھُ پنُن کاربار پکان۔ تو میرے عزیزو، دوستو، بزرگو، ملتٕچ پریشٲنی ایڈریس کرنہٕ خٲطرٕ، کیازِ کہِ مےٚ گوٚو بڑٕ افسوس کہِ ییٚمہِ ساتہٕ اَسہِ سیکرٹری صٲب ٲسِن، سید الرحمان شمس صٲب، یِم درٛایہِ، کیٛاہ معاملات گٔے یِمن، مفتی صٲب ٲسۍ یِمن سۭتۍ، تو اَتہِ توٚر فِکرِ کہِ میٖرویز صٲب نہیں آئیں گے، کیازِ کہِ ییٚتٮ۪تھ چھُ تیٚلہِ بیٛاکھ میٖرویز کھڑا۔ ایسا بھی کچھ ہو سکتا ہے، یہِ چھُ میون گُمان۔ اس کے پیرلل بھی کچھ ہو سکتا ہے۔ بہٕ چھُس نہٕ یِمن چیٖزن کھوژان کینٛہہ، کُس چھُ ڈی جی تہٕ کُس چھُ I جی، کُس چھُ بوٚڑ مولوی، کُس چھُ لۄکُٹ مولوی۔ اگر بہٕ حق ونان چھُس، حق وننہٕ خٲطرٕ گوٚو امام عالی مقام علیہ الصلوۃ والسلام 72 نفوس قدسیہ ہٮ۪تھ کربلا۔ تٔمۍ سوٗنٛچ نہٕ کینٛہہ اپوزٹس منٛز کۭتیاہ چھِ مےٚ، مےٚ کوٗتاہ اقتدار چھُ بُتھِ، مےٚ کۭژاہ کرنسی چھِ بُتھِ، مےٚ کوٗتاہ لشکر چھُ بُتھِ، تہِ سوٗنٛچ نا۔ ہاں؟ اگر تہِ سونٛچہِ ہے، تیٚلہِ گژھِ ہے نہٕ کربلا۔ اگر یہِ تٔمِس یقیٖن آسہِ ہے، مےٚ مارن اَتہِ جناب، مےٚ کرن شہیٖد بے دردی سان، تہٕ جناب علی کیٛاہ چھِ اَتھ وَنان، مےٚ چھُ اولاد ٹٲٹھۍ، مےٚ چھُ عیال پٔتۍ کِنۍ، بہٕ کیٛاہ کرٕ یِمن؟ تیٚلہِ تُلہِ ہے نہٕ 6 رٮ۪تنِس علی اصغرس سۭتۍ کینٛہہ، تیٚلہِ تُلہِ ہے نہٕ 9 رٮ۪تنِس، 9 وُہرِس علی اکبرس سۭتۍ۔ آ، تٔمِس ٲس پَے کہِ یہِ ذِمہٕ دٲری چھِ مےٚ دِژمٕژ کِنہٕ حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ تو میرے عزیزو، دوستو، بزرگو، بس میں آگے زیادہ باتیں نہیں بڑھاؤں گا۔ شاید آسہِ تۄہہِ ہر چند کہِ آسہِ تۄہہِ سمجھ آمُت میرے کہنے کا مقصد کیا ہے۔ اَمیُک مطلب گوٚو، أسۍ چھِ ثٲبت دِوان کٔرِتھ کہِ اَسہِ چھُنہٕ اتحاد قٲبلِ قبوٗل۔ بہٕ چھُس لاسٹس یِمن سوشل میڈیا کی وساطت ونان، اگر یہی بات حق ہے، پھر منظر عام پہ آپ لوگوں کو آنا چاہیے۔ پھر عام مسلمانوں کو گمراہ کرنے کی اب زیادہ ضرورت نہیں ہے۔ پھر یہ فلسطین کا اور لبنان کا نعرہ مت دے دیجیے۔ یہ جھوٹ کب تک تم لوگوں کو بولو گے؟ ایک پیغام ہے یہاں پہ، میں پڑھنا چاہتا ہوں، بس میں رخصت ہوتا ہوں، اس کے بعد انشاءاللہ ہمارے علماء آئیں گے۔ بہٕ چھُس انتظامیہس کران گُزٲرِش، انشاءاللہ اگر تِمو کھٮ۪ن چٮ۪ن تھوٚومُت، تِم تہِ اَنن۔ یہ چھُ پیغام، انشاءاللہ اس کے بعد تعارف جو ہم نے کاروان ختم نبوت کا بنایا ہے، تتھ منٛز چھِ کینٛہہ کچھ اہداف، انشاءاللہ سُہ تہِ پرناو انشاءاللہ ڈاکٹر بشیر صٲب ییٚتہِ، انشاءاللہ وہ خود ہی پڑھیں گے۔ یہ کاروان ختم نبوت انٹرنیشنل یہ شائع کیا ہے۔ بسم اللہ الرحمن الرحیم۔ ایک اہم پیغام۔ ہماری ریاست جموں و کشمیر میں مختلف مکتبۂ فکر سے وابستہ علماء کرام، مفتیانان کرام اور ائمہ حضرات غیر ضروری اور فروعی مسائل میں الجھ رہے ہیں اور اس کی آڑ میں ایک دوسرے کی مخالفت کر کے دستال اچھال رہے ہیں۔ دوسری جانب ہماری وادی میں کچھ ایسے گمبھیر مسائل سر اٹھا رہے ہیں جن کی وجہ سے بڑے پیمانے پہ جرائم پنپ رہے ہیں اور مسلم اکثریتی ریاست میں ایک ہیجانی کیفیت پیدا ہو رہی ہے۔ شراب نوشی، بیراہ روی، نشیلی ادویات کا بڑھتا ہوا رجحان اور دیگر ارتدادی فتنوں نے مسلم اکثریتی ریاست کو جکڑ لیا ہے۔ فکر انگیز معاملہ یہ ہے کہ ارتدادی فتنے جیسے گوہر شاہی اور قادیانیوں کی بڑھتی ہوئی سرگرمیوں سے ہمارے ماتھے پر بل بھی نہیں پڑتا اور ہم اپنی آنکھیں موند کر اس ساری صورتحال کا بے بسی سے نظارہ کر رہے ہیں۔ قادیانی ایک منظم طریقے سے عام مسلمانوں کے دین و ایمان پر ڈاکہ ڈال رہے ہیں کہ ان کی خفیہ نشستیں بھی ہو رہی ہیں۔ قادیانیت پر مبنی کتب اور پمفلٹ تقسیم کیے جا رہے ہیں۔ عالی جناب، اسی مقصد کے پیش نظر کاروان ختم نبوت انٹرنیشنل نے پہل کرتے ہوئے ریاست کے مختلف مقامات پر اپنی کوششیں جاری رکھی۔ اس سلسلے میں اول الذکر شوپیان پر توجہ مرکوز کی گئی کہ قادیانی اس علاقے میں انتہائی سرگرم عمل ہے۔ شوپیان میں ہی ریشی نگر کے مقام پر قادیانیوں کے 600 گھرانے سکونت پذیر ہیں اور اسی علاقے میں چند ایک ہی راسخ العقیدہ مسلمان اپنے دین و ایمان کا تحفظ کرتے ہوئے رہائش پذیر ہیں۔ اسی بستی میں بڑی مشکل سے ایک مسجد قائم کی گئی اور ایک مدرسہ بھی کام کر رہا ہے، جہاں نوجوان نسل کو دین اسلام کی اصل اور بنیادی عقائد سے روشناس کیا جا رہا ہے۔ اس کار خیر کو آگے بڑھانے اور اس کام میں وسعت پیدا کرنے کے لیے ہم نے حال ہی میں ایک دینی کانفرنس کا انعقاد کیا گیا اور اپنی کارکردگی زندگی اور ضرورتوں کا بھی خلاصہ کیا، مگر بدقسمتی کی وجہ سے ڈاکٹر عبدالرحمن وار صاحب اور آغا سید حسن الموسوی الصفی صاحب کے بغیر کسی ایک نے بھی ہماری معاونت نہ کی اور نہ ہی کسی قسم کے تعاون کا یقین دلایا۔ افسوس اس بات کا ہے کہ علماء کرام نے اس موضوع پر نہ بات کی اور نہ ہی سوشل میڈیا کے ذریعے یا دیگر ذرائع ابلاغ سے اس مسئلے کو زیر بحث لایا، سوائے ڈاکٹر عبدالرحمن وار صاحب کہ انہوں نے سوشل میڈیا پر اس اہم مسئلے کو زیر بحث لایا اور سید آغا حسن الموسوی صفی صاحب نے ہماری کارکردگی اور ضرورتوں کے پیش نظر زر اعانت 20,000 کی رقم عنایت کر کے ہمیں زیر بار احسان رکھا۔ ہم متحدہ مجلس علماء، میر واعظ کشمیر ڈاکٹر عمر فاروق صاحب اور دیگر علماء کرام سمیت تمام مکتبۂ فکر، علماء، دانشوران قوم و ملت، صاحب ثروت حضرات سے دردمندانہ گزارش کرتے ہیں کہ اس اہم اور حساس معاملے پر اپنی توجہ مرکوز فرمائیں تاکہ ہم اللہ کی بارگاہ میں سرخرو اور سرفراز ہو سکیں۔ وما علینا الا البلاغ۔ ترجمان کاروان ختم نبوت انٹرنیشنل۔